جامع مسجد ماگام یُس کٔشیٖرِ منٛز ساروی کھۄتہٕ بٔڑ شِیَن ہٕنٛز جامع مسجد چھےٚ، تَتھ گوٚو 1.5 ؤری وٕنکیٚس بنٛد۔ تہٕ یُس وٕنکیٚس ماگام أکِس تبٲہی کُن لمان چھُ، تُہُنٛد کیٛاہ کمنٹ چھُ اَتھ مُتعلِق تہٕ یہِ کِتھ کٔنۍ کَرو أسۍ حل؟ یہِ اوس بوٚڑ مسلہٕ گۄڈٕنیتھٕے۔ بہٕ وَنہٕ کہِ یہِ اوس واریاہ لۄکُٹ مسلہٕ تہٕ بیٚیہِ اوس نہٕ یہِ قومی مسلہٕ بناونٕچ ضروٗرت کینٛہہ۔ یہِ اوس ماگمَس پَنُن، یِم ہٮ۪کَن یِم حل کٔرِتھ آرام سان۔ تہٕ یِم وجوٗہات اَتھ گٔے، تَمہِ سۭتۍ تِم گٔے نہٕ ٹھیٖک کِہیٖنۍ۔ خوب، اگر اَسہِ اِشکال مینیجمنٹَس پٮ۪ٹھ چھُ، یہِ ہیٚکہِ کانٛہہ تہِ کٔرِتھ، یہِ چھَنہٕ پرابلم کِہیٖنۍ۔ مثلاً بہٕ چھُس کانٛہہ سکوٗل وٕنکیٚس چلاوان، یا اگر قومی چھُ، اگر مےٚ پٔرسنل چھُ، تیٚلہِ چھُنہٕ کٲنٛسہِ حق کٕہٕنۍ۔ اگر یہِ قومی چھُ، مےٚ ہیٚکہِ کانٛہہ قومَس منٛز کانٛہہ تہِ نفر ؤنِتھ، "ہے، ییٚتہِ کیٛاہ گژھان؟" حق چھُس، کیٛازِ پونٛسہٕ چھِنہٕ دِتمٕتۍ۔ وۄنۍ اگر میٲنِس مینیجمنٹَس پٮ۪ٹھ سوال یی، خوب، اَتھ چھِ راے حل، اَتھ چھُنہ وٕچھُن، یہِ چھُنہٕ بُنیادَس پٮ۪ٹھ سوال، یہِ چھُ مینیجمنٹ، یعنی تُہۍ نہ سا چھُو نہٕ یِتھ کٔنی چلاوان کِہیٖنۍ، یِتھ کٔنۍ ہسا پَزِ چلاوُن۔ خوب، یہِ ہیٚکہِ بَڑٕ بِہِتھ آرام سان حل گٔژھِتھ۔ اَتھ چھُنہٕ یہِ کہِ اَتھ کَرو کوٹ، اَتھ گژھِ کُلُف، یِم چیٖز چھِیی نہٕ۔ یہِ چھُ میٛانہِ حِسابہٕ 2 گنٹَن ہٕنٛز کٲم۔ سوال گوٚو پَتہٕ مینیجمنٹسٕے پٮ۪ٹھ، گوٚو نا، کیس تہِ گوٚو تٔتھۍ۔ أسۍ کَرو کٲم، مِل بیٹھ کے کَرو کٲم، أسۍ بَڑاوو اَمیُک دٲیرٕ۔ جامع مسجد گژھِ پوٗرٕ ماگمَس آسٕنۍ، یہِ گژھِ نہٕ ژۄن محلَن چھَنہٕ شوٗبان جامع مسجد۔ یہِ کَرو أسۍ ماگم نٮ۪بر نہٕ کینٛہہ، ماگمُک دٲیرٕ بَڑاوو أسۍ۔ پَتہٕ کَرو الیکشن، سِمپل۔ مگر اکھ چیٖز چھُ اَتھ پوینٹ چھُ یہِ کہِ یُس تَتِچ مینیجمنٹ ٲس، تِم چھِ گوشوار تہِ کَڑان کنٹِنیوٗ۔ بہٕ چھُس وَنان، ایگزیکٹلی، ایگزیکٹلی۔ مےٚ ووٚن تَمہِ ساتہٕ تہِ، مےٚ ووٚن یُتُے یوت، یِم تِمن مُخٲلِف ٲسۍ، مےٚ ووٚن تِمن، ٹھیٖک حظ چھُ، مسلہٕ چھُنہٕ کِہیٖنۍ، تُہۍ دِیِو حظ یِم خٲیِن ثٲبِت کٔرِتھ، یُس بخۄدا پَرٕ بہٕ اکھ مجلِس أتھۍ پٮ۪ٹھ، بیٚیہِ ماگمٕے۔ مگر خٲیِن دِیوُکھ شرعن یِم ثٲبِت کٔرِتھ، دوٚپُکھ نہ حظ، مےٚ تیٚلہِ کیٛاہ پرابلم چھِ؟ تُہۍ چھِو وَنان یہِ محل، اَمیُک دٲیرٕ وسیع تھاوُن۔ تَتہِ چھِ وٕنکیٚس تِم لُکھ یَژھان اَتھ ہیڈ بَنٕنۍ، یِم نہٕ گۄڈٕ نٮ۪ماز مےٚ چھِ پَتہ، مےٚ چھِ پَتہ تِم، مثلاً تِم نفر چھِ اَتھ منٛز اِنٹرفِیَر کَران، تِمو پوٚر نہٕ جمعہٕے زانٛہہ۔ بِلکُل، بِلکُل۔ I know that، مےٚ چھِ تہِ سٲرٕے پَتہ، مےٚ چھِ تِمَن سارنٕے سۭتۍ کَتھ کٔرمٕژ۔ مےٚ ووٚن تہِ اَڑٮ۪ن، مےٚ آز تام کٔژ جمعہ پٔرِتھ؟ دوٚپُن، کِہیٖنۍ حظ۔ مےٚ ژےٚ کیٛاہ اَتھ سۭتۍ؟ ییٚلہِ نہٕ ژٕ جمعہٕے پَران اوسُکھ، ژےٚ کیٛاہ مسجد سۭتۍ؟ حتیٰ کہِ اَتھ منٛز تہِ گٔے أڑۍ ناراضگی۔ مےٚ چھُنہٕ اَتھ سۭتۍ کینٛہہ۔ جیٚنوَن پویِنٛٹ چھُ، اَسہِ سا تُل مینیجمنٹَس پٮ۪ٹھ سوال۔ اَسہِ نہ چھُنہٕ یِمَن گوشوارَن پٮ۪ٹھ یقیٖن کینٛہہ۔ اَتھ کیٛاہ چھُ راے حل؟ اَتھ چھا کوٹ؟ وٕنکیٚس یُس پریزنٹ سچویشن چھِ جامع مسجد، زٕ سینٹر یا زٕ مین سینٹر چھِ اَتھ منٛز۔ اَکھ چھُ وٕنکیٚس عدالتَس منٛز کیس۔ خوب، اگر أسۍ اَتھ پٮ۪ٹھ کَتھ کَرو، یہِ گژھِ نہٕ، عدالت مانہِ نہٕ وۄنۍ یورُک کِہیٖنۍ۔ دوٚیِم یُس کیس اوس، سُہ اوس یہِ کہِ میوٗچوَل انڈرسٹینڈنگ اگر گژھِ ہا تہٕ مُمکِن چھُ شاید عدالت ما تھاوِ ہا سُے سٹینڈ۔ تَتھ منٛز کَریو ایفٲرٹس دفتر رہبری طرفہٕ۔ تہٕ وٕنیُک تام چھُ آلموسٹ تَمیُک تہِ چھُنہٕ رِزَلٹ کِہیٖنۍ۔ وۄنۍ اَمہِ برونٛٹھ، یہِ کار گژھنہٕ برونٛٹھ، اگر لُکھ تہٕ مینیجمنٹ اَمہِ ساتہٕ پانہٕ ؤنۍ مِل جُل کے کانٛہہ راے حل ژھانٛڈن، اَتھ ٲس راے حل، تَتھ اوس نہٕ شک کٕہٕنۍ۔ سِمپل راے حل اوس یہِ کہِ أسۍ وٕچھو أکِس، اگر ہسا أسۍ مینیجمنٹ والٕنۍ چھِ، خوب، یِمن دِمو أسۍ، کیٛازِ یہِ چھُ شرعی مسلہٕ، یہِ چھُنہٕ قانوٗنی مسلہٕ کِہیٖنۍ، یہِ چھُ شرعی مسلہٕ۔ أسۍ دِموکھ یِم خٲیِن قرار، یِمو ہسا چھُ وٕنیُک تام غبن کوٚرمُت۔ خوب، تَتھ چھِ یِم مینیجمنٹَس خلاف چھِ، تِم تہِ چھِ وَنان، نہ سا، سۄ کَتھ نہ سا چھَنہٕ کِہیٖنۍ۔ گوٚو یہِ پارٹ مۄکلیو۔ وۄنۍ چھِ أسۍ لگاوو زیادٕ مِس مینیجمنٹ سا گٔے کہِ أسۍ سا ہٮ۪کو، یہِ ہسا گژھِ ہا اَمہِ کھۄتہٕ زیادٕ، یہِ گوٚو نہٕ تیوٗت کینٛہہ، یہِ ہسا گوٚو کم، یہِ ہٮ۪کو أسۍ اکھ چیٖز کٔرِتھ۔ مگر سُہ ہیٚکہِ نہٕ بٲعث بٔنِتھ کہِ یِم چلاوان چھِ، أسۍ کروکھ تِم ٹوٹلی ازل۔ سُہ ہیٚکہِ نہٕ بٲعث بٔنِتھ کینٛہہ۔ أسۍ ہٮ۪کو کٔرِتھ کینٛہہ، ٹھیٖک ہسا چھُ، نۄم چھِ چلان، یِمو ہسا کٔر وٕنیُک تام کٲم، یِمن تھاووکھ بیٚیہِ نفر ژور، یِم مُختٔلِف فیٖلڈن منٛز آسن تہٕ تِم کرن یِمن سۭتۍ اتھ منٛز سپورٹ تہٕ یہِ گژھِ پٔرفیکٹ۔ مگر تتھ منٛز یُس راے حل اوس، سُہ اوس وِدِن ماگام۔ سُہ اوس وِدِن ماگام، سُہ اوس نہٕ آوُٹ سایڈ ماگام کِہیٖنۍ۔ یہِ گوٚو یکدم نیٖرِتھ آوُٹ سایڈ ماگام۔ اتھ منٛز گٔے انوالومنٹ تِمن نفرن ہٕنٛز، تِمن علاقن، یِمن نہٕ اتھ سۭتۍ کِہیٖنۍ۔ یہِ بنیو وۄنۍ انانیتُک مسلہٕ۔ ییٚمہِ ساتہٕ انانیتُک مسلہٕ بنیو، تیٚلہِ چھُ یہِ بڑٕ تھوڑا پیچیدٕ پہمن گژھان۔ تہٕ یوٗت یہِ سہل سالو تَمہِ ساتہٕ کرُن اوس، تیوٗت چھُ یہِ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ وۄنۍ سخ گژھان۔ ماگمَس منٛز چھُ وٕنکیٚس گژھان زٕ جُمعہ۔ شرعی طور کیٛاہ چھُ اَتھ یہِ احکام، حُکُم کیٛاہ چھُ اَتھ مُتعلِق؟ اَسہِ چھُ کُلن جُمعہس پٮ۪ٹھ یہِ حُکُم کہِ جُمعہ چھُ اَسہِ 5.5 کِلوٗمیٖٹرن نٮ۪بر نٮ۪بر کرُن۔ یعنی اکھ جُمعہ تہٕ بیٛاکھ جُمعہ گژھِ گژھُن 5.5 کِلوٗمیٖٹر نٮ۪بر۔ یہِ چھُ حُکمِ اولیہ۔ وۄنۍ ہسا اگر زٕ جُمعہ گٔے، خوب، ییٚمِس جُمعہ سٹارٹ کرُن چھُ، تٔمِس چھُ مرجع تقلید سُنٛد اَنُن تورٕ لیکھِتھ کہِ بہٕ ہسا کرٕ جمعہ، ییٚتہِ ہسا چھُ آلریڈی جمعہ چلان، نۄم چیٖز ہسا چھِنہٕ، تہٕ اگر تٔمۍ اجازت دیُت، خوب سُہ گوٚو تٔمِس۔ وۄنۍ اگر کُنہِ جایہِ زٕ جمعہ گژھن، اَتہِ چھُ بیٛاکھ حُکُم یہِ کہِ اگر یُس وۄنۍ گۄڈٕنیُک اللہ اکبر کرِ، جمعہ ہسا چھُ تٔمۍ سُنٛد۔ مگر وٕچھُن چھُ فٲیدٕ چھا نیران کِنہٕ نہ۔ یہِ چھُ اکھ۔ کیازِ ییٚلہِ اَتھ شرعی نوعیت چھِ گژھان بدلان، مثلاً، اَتھ چھَنہٕ پَتہٕ ہۄ بیس روزان پَتہٕ، سُہ چھُ اَتھ اَصلی، مثلاً، اگر کانٛہہ جیٚنوَن نفر تہِ اوس، مگر سُہ چھُ تِم کامہِ کران، سُہ تٔمۍ سُنٛد سُہ جیٚنوَن آسُن چھُنہٕ پَتہٕ بازرَس منٛز لگان کینٛہہ۔ اَکھ وقت گوٚو کہِ أسۍ وٕچھ، وۄنۍ یِمَن أنٛدروٗنی کیسٕچ پَتہ چھِ، مُمکِن تِہِنٛز آسہِ ڈِفرَنٛٹ راے، مگر أسۍ چھِ نیٚبرٕ وٕچھان۔ اَسہِ چھَنہٕ أنٛدرِم، مثلاً، أسۍ کَرو نہٕ تَتھ پٮ۪ٹھ جج کینٛہہ۔ أسۍ چھِ نیٚبرٕ وٕچھان، نیٚبرٕ چھِ أسۍ وٕچھان کہِ نہ سا زٕ جمعہ گٔے، خوب کیٛازِ گٔے؟ کیٛازِ اوس دوٚیِم جمعہ؟ خوب، ییٚمہِ ساتہٕ أسۍ دوٚیِم جمعہ والٮ۪ن پرٛژھو، مُمکِن چھُ تِمن آسہِ پَنٕنۍ کانٛہہ تَتھ جسٹِفِکیشن آسہِ۔ مگر آیا یہِ چھا شرعن صحیح، نہ چھا صحیح؟ اَمہِ وغٲر ٲسا آلٹرنیٹ کانٛہہ وَتھ یۄس أسۍ اختیار ہٮ۪کہو کٔرِتھ؟ تہٕ آلموسٹ چھُنہٕ اَتھ رِزَلٹ ٹھیٖک کینٛہہ۔ یہِ چھُنہٕ ٹھیٖک چیٖز۔ اَتھ سۭتۍ چھُ مےٚ یِتھ پٲٹھۍ سوال، مطلب، یُس تۄہہِ ووٚنوٕ الیکشن تہٕ مینیجمنٹ ہُہ، مطلب، اَتھ اوقافَس، یِم باقٕے اوقاف حظ چھِ، مثلاً، ڈِفرنٹ اوقاف چھِ، تِمن وٕچھِو تُہۍ، بہٕ وَنہٕ، کَتھ چھِ اَصلی اَسہِ تَتھ پٮ۪ٹھ کَرٕنۍ، یہِ اَسہِ مُمکِن چھُ۔ فی الحال گوٚو اَسہِ ڈِسپیوٗٹ ہُہ، گوٚو أسۍ کَران چھِ تَتھ پٮ۪ٹھ۔ باقٕے اوقافَن پٮ۪ٹھ کَرو أسۍ کَتھ، گۄڈٕ وٕچھو مینیجمنٹ کیٛاہ چھُ۔ مینیجمنٹ چھُ مِس مینیجمنٹ چھا کِنہٕ خٲیِن چھُ؟ یِتھ کٔنۍ مےٚ ہُتھ منٛز تہِ عرض کوٚر۔ پَتہٕ اگر خۄدا رٔچھِن کانٛہہ خٲیِن نیرِ تہٕ سُہ مۄکلاوون مینیجمنٹٕے۔ مگر مسلہٕ چھُ کہِ اَسہِ چھا دسترس باقین اوقافن پٮ۪ٹھ؟ مثلاً أسۍ زَن کَرو کَتھ کُنہِ اوقاف، تُہۍ زَن کٔرِو میٲنِس اوقافَس پٮ۪ٹھ کَتھ، مثلاً ژےٚ نِش حظ چھُ اوقاف، مِس مینیجمنٹ چھِ یا خیانت، تۄہہِ چھُوا سُہ دسترس تَتھ پٮ۪ٹھ؟ یہِ گوٚو اَکھ۔ اَکھ گٔے for the sake of a discussion، أسۍ ہٮ۪کو ڈِسکشن کٔرِتھ، تَتھ چھَنہٕ پرابلم۔ مگر بیٛاکھ گوٚو پرٛٮ۪کٹِکَل۔ بیٛاکھ گوٚو پرٛٮ۪کٹِکَل۔ وٕچھ حظ، ماگام مسجد، یہِ ٲس نہٕ نۄمو ژورو فرقو منٛز کٲنٛسہِ ہٕنٛز۔ بِلکُل۔ گوٚو، اَتھ منٛز ٲس نہٕ ہۄ پرابلم کہِ تُہۍ ہیٚکِو نہٕ اَتھ منٛز اِنٹرفِیَر کٔرِتھ کینٛہہ۔ یہِ ٲس نہٕ پرابلم کِہیٖنۍ۔ یہِ اوس نہٕ خاص أکِس گَرَس یا خاص أکِس نفرَس خٲطرٕ کِہیٖنۍ۔ یہِ ٲس اَکھ ایفٲرٹ، کلیکٹِو ایفٲرٹ اَکھ، بَنیو اَصٕل، شان بَنے۔ مگر وۄنۍ یُس اَتھ منٛز گوٚو، ییٚلہِ تَمہِ ساتہٕ ٲسۍ یِم رایہِ حل۔ چوٗنٛکہِ اَتھ چھِ وَنان، اَمِچ مینیجمنٹ تہِ چھِ وَنان، أسۍ حظ چھِ اِلیکٹِڈ۔ اَسہِ چھُ اعتماد دیُتمُت تِمو، یِمو یہِ مسجد بَنٲو، یِمو اَتھ منٛز کنٹربیوٗشن کوٚر۔ خوب، ییٚمہِ ساتہٕ تِم الیکشنس، خوب، أسۍ وَنو وٕنکیٚس، أسۍ ہسا کَرو رِ الیکشن بہتری خٲطرٕ۔ مگر یَتھ منٛز کانٛہہ خاص مُتولی آو بَناونہٕ، مےٚ تُل زٔمیٖن، مےٚ کوٚر تۄہہِ حوالہٕ، مےٚ دوٚپُو، تُہۍ حظ چھِو مُتولی، اَتھ منٛز کُس الیکشن گژھِ؟ اَتھ منٛز گژھِ پَتہٕ اَمہِ بۄن یُس مینیجمنٹ آسہِ سُہ۔ پَتہٕ ہٮ۪کو أسۍ مُتولیَس کٔرِتھ، اگر حظ ژٕ حظ ہٮ۪کَکھ یہِ کٔرِتھ، ژٕ حظ ہٮ۪کَکھ یہِ کٔرِتھ، سُہ چھُ۔ فی الحال یُس یہِ مسلہٕ چھُ اَتھ منٛز، مگر وٕنکیٚس چھُ یہِ تہِ کَرُن، اَتھ پٮ۪ٹھ کَرُن یہِ تہِ فضوٗلٕے۔ کیٛازِ وٕنکیٚس چَلہِ نہٕ اَمہِ منٛزٕ کِہیٖنۍ، وۄنۍ چھُ یا کورٹ یا چھُ دفتر رہبری۔ سُہ مطلب سسٹم کِتھ پٲٹھۍ حظ بَنہِ اَتھ؟ سسٹم اوس اَتھ یِتھ کٔنۍ چلان اوس، وٕچھِو تُہۍ، اَتھ اوس سسٹم اَکھ۔ سسٹم اوس یہِ کہِ نفر ژور آے، یِمو کٔر کلیکشن، یِمو بَنٲو، یِمو اوٚن ڈونیشن، یِمو بَنٲو۔ اَمہِ پَتہٕ چھُ وٕچھُن اَتھ کہِ اہداف، مقٲصد کیٛاہ چھِ اَمہِ مسجدِ ہٕنٛدۍ۔ اَتھ چھا نٮ۪مازَے آز پَرنہِ؟ اچھا، وٕچھِو تُہۍ، یہِ مٲنِو یا نہ مٲنِو، تۄہہِ مثلاً کِتھ کٔنۍ نِیِو یہِ؟ اگر جامع مسجد اوقاف روٚستُے آسہِ ہا، اَتھ پرٛژھِ ہا کانٛہہ؟ شی قومس منٛز ییٚتنَس ییٚتنَس اوقاف چھُ، مسلہٕ چھُ تٔتی۔ کانٛہہ چھُ محلہٕ مسجد، اَتہِ چھِ محلہٕ برادری پران نٮ۪ماز، اَتھ چھُنہٕ دُکان تہِ کُنہِ جایہِ، اَتھ پٮ۪ٹھ کَرِ کانٛہہ لڑٲے؟ مسلہٕ چھُ ہُہ۔ تہٕ مینیجمنٹ تہِ چھِ تٔتھۍ لگان، سۄ چھَنہٕ ہُتھ لگان کینٛہہ۔ ییٚمہِ ساتہٕ اَسہِ مسجد بنٲو، ییٚمہِ ساتہٕ اَتھ اوقاف ڈیولپ گوٚو، اَتھ چھِ ریگولر اِنکم پکان۔ أسۍ چھِ اَمہِ ساتہٕ کران یہِ ضروٗرت محسوٗس کہِ یُس یہِ اِنکم آیہِ، یہِ کِتھ کٔنۍ چھِ اَسہِ خرٕچ کَرٕنۍ، چھا کِنہٕ نہ؟ أتھۍ پٮ۪ٹھ چھِ مینیجمنٹ بنان۔ اَتھ چھِ زٕ چیٖز، یا کَرو سِلیکشن، نتہٕ کَرو اِلیکشن۔ اِلیکشن یا سِلیکشن کَتھ پٮ۪ٹھ چھِ؟ یُس وۄنۍ اَسہِ یہِ اوقافُک پونٛسہٕ یِوان چھُ، how to utilise. اَسہِ چھا وۄنۍ مسجد بَنے، اَتھ لوٚگ ماربل، اَتھ بَنیو سورُے، اَسہِ چھا وۄنۍ اَمہِ اورٕ اَتھ کَرُن کینٛہہ؟ کِنہٕ اَسہِ چھِ اَتھ منٛز وۄنۍ بدل کامہِ کَرنہِ؟ مثلاً، اَسہِ چھِ نفر پانٛژھ لاگٕنۍ اَتہِ مُلٲزِم، مسجد گژھِ روزُن تِژھٕے یِژھٕے آسہِ، صفٲیی گژھِ گژھٕنۍ، اَتھ منٛز چھِ پروگرام کَرٕنۍ، یہِ گژھِ مسجد ہِنٛدِ طرفہٕ گژھُن، تَتھ گژھِ نہٕ کانٛہہ خرچاوُن کِہیٖنۍ۔ تِم پروگرامٕکۍ پونٛسہٕ، سُہ 5000 لٲگۍ تَن، 5 رۄپیہِ لٲگۍ تَن، 5 لَچھ لٲگۍ تَن، سُہ لاگہِ مسجد۔ تٔمۍ آسہِ سُہ پَنُن سُہ منشوٗر بَنومُت۔ یِم چیٖز کنڈکٹ کرنَس چھِ لگان مینیجمنٹ۔ پونٛسہٕ اَنُن، پونٛسہٕ اَصٕل پٲٹھۍ یوٗٹِلایز کَرُن، اَتھ منٛز تھاوو أسۍ بیت المال، اَتھ منٛز تھاوو فلٲنۍ، اَتھ منٛز تھاوو فِستٲنۍ، اَتھ منٛز تھاوو یِم چیٖز۔ یہِ اوقاف گژھِ دۄہ کھۄتہٕ دۄہ بَڑُن، ییٚمِکۍ فٲیدٕ گژھِ لُکَن ژوٚر واتُن، اَتھ چھِ لَگان مینیجمنٹ۔ ہو، وۄنۍ کَرو أسۍ، اَتہِ سا ٲس پرٛزنٛٹ مینیجمنٹ سا ٲس، أمۍ ہسا رۄپَے ہسا آے، أمۍ ہسا کھیٚیہِ۔ یہِ چھُ دیُن ثٲبِت کٔرِتھ۔ وۄنۍ ہٮ۪کو أسۍ، نہ حظ، الف ہسا چھُ، أمۍ کھیٚیہِ پونٛسہٕ، اِلزامٕے یوت ما چلہِ۔ اَتھ چھُ ثٲبِت کَرُن۔ خوب، اگر ثٲبِت گژھِ، شرعن مۄکلیو سُہ پانَے، تہٕ قانوٗن کَتہِ دِیہِ تٔمِس اِجازت ژٕ بیٚہہ اَتنَس؟ شرعن کیٛاہ حظ چھُ نظامِ مسجد؟ شرعن اگر أسۍ وٕچھو، کیٛازِکہِ الیکشن چھُ ڈیموکریسی ہُنٛد، چھُنہٕ حظ؟ الیکشن، نہ بہٕ عنوانہٕ۔ شرعن چھُ مسجد بنٲو، اَتھ چھُ مُتولی کانٛہہ تھاوُن، یُس اَتھ دیکھ بھال کرِ۔ وۄنۍ چھُ سُہ مُتولی کران کٲم، ژٕ ہٮ۪کھ نہٕ کُنُے زوٚنُے اَمِچ دیکھ بھال کٔرِتھ کینٛہہ، سُہ چھُ تھاوان پَتہٕ پانَس سۭتۍ سبآرڈِنیٹس۔ درست۔ کہِ بہٕ ہسا تھاوَکھ ژور پانٛژھ نفر پانَس سۭتۍ، یِم مےٚ مدد کرن یہِ کٲم۔ سُے چھُ بنان مےٚ، مگر پٮ۪ٹھٕ چھُ آسان کُس؟ مُتولی۔ مُتولی، کیٛازِ أمِس چھُ آسان سٕنٛدۍ کرٛایٹیٖریا اگر تُہۍ تھوڑا ؤنِو۔ ذِمہٕ دار نفر۔ مُمکِن چھُ أمِس میلن سٲری اختیارات۔ بِلکُل۔ حٲکمِ شرع دِیہِ أمِس فُلی اختیارات کہِ ژےٚ ہسا چھِ یہِ اوقاف حوالہٕ، اَمِچ بہبوٗدی، یہِ پکناوُن، اَتھ مُتعلِق کانٛہہ تہِ نظام نِثاق، یہِ ہسا چھُ سورُے ژےٚ چلاوُن۔ یہِ چھُ اَمیُک فُلی، اَمِچ کٲم کِتھ کٔنۍ گژھِ، بہتر کِتھ کٔنۍ گژھِ۔ مُمکِن چھُ کُنہِ ساتہٕ چھُ وقف کٕنُن چھُ حرام، چھا کِنہٕ أسۍ ہٮ۪کو نہٕ وقف کٕنِتھ؟ مُتولی ہیٚکہِ کٕنِتھ۔ کیٛازِ؟ سُہ چھُ وَنان، یہِ اگر مےٚ یہِ ٹُکرٕ یَتھ اوقافُک چھُ، یہِ چھُ مےٚ گژھان دۄہ کھۄتہٕ دۄہ ضایع، یہِ چھُ ذِمہٕ دار اَمیُک۔ بِلکُل۔ أمِس چھَنہٕ اَمہِ وغٲر کٕہٕنۍ چارٕ کہِ یہِ کٕنہِ یہِ ہیٚیہِ بدل۔ یہِ چھُنہٕ کَرُن پانَس پٮ۪ٹھ خرٕچ کینٛہہ۔ ییٚتہِ نَس چھُس کٕنُن، بیٚیِس جایہِ چھُس ہیوٚن۔ یہِ چھُ ذِمہٕ دارانہٕ نفر، یہِ چھُ اَتہِ نَس کٕنان، اَمہِ کھۄتہٕ قۭمتہٕ ہیوٚر ہٮ۪وان ییٚتہِ نَس۔ یہِ فٲیدٕ چھُ واتان اَتھ وقفَس یُس یہِ چھُ۔ خوب، اَسہِ چھُ وٕچھُن، آیا یہِ مسجد، اَتھ چھا مُتولی سسٹم؟ گوٚو یہِ اَکھ۔ کِنہٕ اَتھ چھُ اَسہِ تھوٚمُت پانَے؟ مُتولی نہ سا گوٚو نہٕ کِہیٖنۍ۔ بہر صوٗرت، بہٕ چھُس وَنان، اَمِچ راہِ حل چھِ، ییٚلہِ یِتھ ہیوٗ مسلہٕ پیٚیہِ نا، ییٚلہِ مثلاً شرعی یا اِسلامَس سۭتۍ وابستہٕ، اَتھ چھُ سِمپٕل آسان حٲکمِ شرعَس لیکھُن سوال، مےٚ ہسا کوٚرُکھ یہِ حوالہٕ، مےٚ وَن مےٚ کیٛاہ چھُ کَرُن۔ پانَس پٮ۪ٹھ چھُنہٕ یہِ کھالُن کِہیٖنۍ۔ اگر حٲکمِ شرعن أمِس دیُت، خوب، یہِ چھُ نصب از طرفِ وٲقف تہِ تہٕ از طرفِ حٲکمِ شرع، أمِس چھِ ایتھارٹی۔ اَمہِ پَتہٕ چھُ یِوان والُن، یہِ کُس والٮ۪س؟ بہٕ ما ہٮ۪کَن وٲلِتھ، مےٚ چھُنہٕ یہِ کھولمُتُے۔ أمِس وَتھِ حٲکمِ شرع، حٲکمِ شرع دیُن ثٲبِت کٔرِتھ یہِ چھُ خٲیِن۔ اَکھ چھُ یہِ، وۄنۍ اگر نہ سا خٲیِن چھُنہٕ کِہیٖنۍ، تیٚلہِ کیٛاہ چھُ؟ یِتھ کٔنۍ مسجد پَکٕنۍ گٔژھ، یِتھ کٔنۍ یہِ اوقاف پَکُن گوٚژھ، تِتھ کٔنۍ ہسا چھُنہٕ پَکان کِہیٖنۍ۔ پانَس تہِ چھُنہٕ یہِ کھٮ۪وان، پونٛسہٕ ہسا چھِ جمع، مگر اَسہِ ہسا گوٚژھ یہِ اوقاف دۄہ کھۄتہٕ دۄہ بَڑُن، یہِ ہسا چھُنہٕ بَڑان، گوٚو مِس مینیجمنٹ چھُ۔ خوب، یِیِو نفر ژور، أمِس چھُ اَکھ دٮ۪ماغ، تُہۍ رٔلِو بیٚیہِ ژور، یِم کٔژ گٔے؟ یِم گٔے پانٛژھ دٮ۪ماغ۔ گوٚو بسم اللہ، پَکنٲیتو برونٛٹھ کُن۔ یہِ وٕچھِو، سِلیکشن کٔرِو اَتھ کِنہٕ اِلیکشن کٔرِو۔ گام برادری سَمے نہ سا نم، ییٚمہِ محلہٕ منٛز ہسا چھُ یہِ نفر لایق اَتھ، ییٚمہِ محلہٕ منٛز ہسا چھُ یہِ نفر، یِم ہسا گٔے سٲنۍ رِپرٛزنٹیٹِو، یِمے بَناوَن کار ختم۔ مگر بہٕ چھُس وَنان پھر بھی وۄنۍ چھُنہٕ یہِ اَتھ یہِ، وٕنکیٚس چھُنہٕ اَتھ یہِ راے حل کینٛہہ۔ نہ، وٕنکیٚس چھُ، کیٛازِ پَگاہ زَن دی عدالت بدل کانٛہہ، مۄکلیو تنازٕ، اَتھ ہیٚکو نہٕ کِہیٖنۍ کٔرِتھ۔